اول جمٲژ باپتھ کِتاب کٲشُر۔ أزیُک موضوع شکلہٕ پرٛزنٲیِو۔ ٹاٹھیو شُرٮ۪و، اَمہِ برٛونٛہہ زِ أسۍ پَرو آز نوٚو سبق، میٛٲنۍ سلام کٔرِو قبوٗل۔ السلام علیکم۔ ٹاٹھیو شُرٮ۪و، تۄہہِ چھُ ژٮ۪تَس زِ اَسہِ کوٚر راتھ تام اَچھر مُکمل، یعنی کہِ الفہِ پٮ۪ٹھ بٔڑِس یَس تام پوٚروٕ تۄہہِ اَچھر سٲری۔ آز یُس سبق بہٕ تۄہہِ پرناونہِ آمٕژ چھَس، تَتھ منٛز چھُ تۄہہِ تِموٕے اَچھرو ہٕنٛدیو مدتہٕ سۭتۍ کینٛہہ شکلہٕ یِن سکریٖنَس برٛونٛہہ کُن، یِم چھِ پرٛزناونٕچ کوٗشِش کَرٕنۍ۔ یِم شکلہٕ چھِ یِتھ کٲٹھۍ۔ ٹاٹھیو شُرٮ۪و، ییٚتٮ۪ن چھِ بالہٕ جورا، مگر وٕچھُن چھُ یِمن کیٛاہ چھُ یِوان کٲشِر پٲٹھۍ وَننہٕ۔ کٲشِر پٲٹھۍ چھِ یِمن وَنان پھۄکہٕ بال۔ کیٛاہ چھِکھ وَنان؟ پھۄکہٕ بال۔ بہٕ کَرٕ تۄہہِ مدد یَتھ منٛز، پَرنَس منٛز تہِ تہٕ لیکھنَس منٛز تہِ۔ لیکھنہٕ کِتھ کٔنۍ چھِ یِوان؟ تۄہہِ چھِ پَیی، اَچھرَس منٛز چھُو تۄہہِ پوٚرمُت، پیٚیَس ییٚمہِ ساتہٕ دُچشمی سۭتۍ آسہِ تہٕ سُہ چھُ بَنان فٲ۔ یَتھ منٛز گژھِ سُے پے دُچشم استعمال ورتاونہٕ یِیہِ۔ پے دُچشمی واو کیف تہٕ ٲ۔ یَتھ چھِ وَنان پھۄکہٕ۔ یہِ گٔے اَسہِ بے الف لام۔ بَنے یہِ پھۄکہٕ بال۔ کیٛاہ بَنے ٹاٹھیو شُرٮ۪و؟ پھۄکہٕ بال۔ یَتھ چھِ أسۍ وَنان پھۄکہٕ بالہٕ۔ وۄنۍ چھِنہ اَتٮ۪ن یِم زٕ۔ یہِ گٔے پھۄکہٕ بالہٕ۔ لہٕ کِتھ کٲٹھۍ یی؟ یہِ کہِ یِتھ کٲٹھۍ۔ یعنی کہِ یِم چھِ زٕ، اَکہِ کھۄتہٕ زیادٕ، اَتھ یی وَننہٕ پھۄکہٕ بالہٕ۔ اگر اَکھ آسہِ ہا، تیٚلہِ اوس یہِ پھۄکہٕ بال۔ شاباش۔ یِتھَے کٲٹھۍ یی بیٚیہِ سکریٖنَس پٮ۪ٹھ بیٛاکھ شکل، سۄ تہِ چھِ تۄہہِ پرٛزناونٕچ کوٗشِش کَرٕنۍ۔ سُہ چھُ یِتھ کٲٹھۍ۔ یہِ آسہِ ساروٕے میٛانیو شُرٮ۪و کھیوٚمُت۔ یہِ چھُ مٮ۪وٕ منٛز اَکھ قٕسٕم مٮ۪وٕ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ ٹنٛگ۔ کیٛاہ چھِس وَنان کٲشِر پٲٹھۍ؟ ٹنٛگ۔ شاباش۔ بہٕ کَرٕ تۄہہِ مدد یہِ لیکھنَس منٛز ییٚتٮ۪ن۔ ٹے نوٗن تہٕ گاف۔ یَتھ چھِ ٹاٹھیو شُرٮ۪و وَنان أسۍ کٲشِر پٲٹھۍ ٹنٛگ۔ کیٛاہ چھِس وَنان؟ کٲشِر پٲٹھۍ چھِس وَنان ٹنٛگ۔ شاباش، یِتھَے کٔنۍ گژھِ تۄہہِ بیٛاکھ شکل نظرِ۔ یہِ چھُ جانورو منٛز اَکھ جانور، اکثر سانٮ۪ن گَرَن منٛز موٗجوٗد، تہٕ أمِس چھِ أسۍ کٲشِر پٲٹھۍ وَنان بیور۔ کیٛاہ چھِس وَنان؟ کٲشِر پٲٹھۍ چھِس وَنان بیور۔ لیکھنہٕ کِتھ کٲٹھۍ یِوان؟ لیکھنہٕ یِوان یِتھ کٲٹھۍ۔ بے یے شاباش۔ اَتھ چھِ وَنان بیور۔ أمِس جانوَرَس چھِ أسۍ وَنان کٲشِر پٲٹھۍ بیور۔ شاباش۔ اَمہِ پَتہٕ یی بیٛاکھ شکلا تۄہہِ گژھِ نظرِ سکریٖنَس پٮ۪ٹھ۔ یہِ تہِ چھِ کھٮ۪وان سٲری شُرۍ تہٕ ٹوٹھ تہِ چھُکھ تہٕ کھیوٚن تہِ لَگہِ۔ اَتھ چھِ أسۍ وَنان ٹھوٗل۔ کیٛاہ چھِس وَنان؟ ٹھوٗل۔ لیکھنہٕ کِتھ کٲٹھۍ یِوان؟ یَتھ منٛز تہِ دُچشمی ٹے یَس سۭتۍ، بیٚیہِ چھوٹا واو تہٕ لام بَنیو یہِ یِتھ پٲٹھۍ ٹھوٗل۔ کیٛاہ بَنیو ٹاٹھیو شُرٮ۪و؟ ٹھوٗل۔ یَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان ٹھوٗل۔ یِتھ کٔنۍ گٔیوٕ تۄہہِ یِم شکلہٕ وٕچھوٕ تۄہہِ خٲلی، تہٕ یِمَن ٲسۍ ناو تہِ لیکھٕنۍ، یِمَن ٲسۍ پرٛزنٲوِتھ ناو لیکھٕنۍ۔ شاباش ٹاٹھیو شُرٮ۪و، یِتھ کٔنۍ گٔیوٕ تۄہہِ یِمَن ہٕنٛز زان۔ پَگاہ یِمہٕ بہٕ بیٚیہِ یِتھَے پٲٹھۍ بیٛاکھ سبق ہٮ۪تھ، یَتھ منٛز آسہِ سوال یی زِ شکلہٕ پرٛزنٲیِو۔ کوٗشِش گژھِ کَرٕنۍ، یِمَن کٔرۍزیو پرٛیکٹِس، یُتھ تُہۍ ہُمَن شکلَن ہُنٛد ناو ہیٚکِو پَگاہ پانَے ؤنِتھ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔